رمضان، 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 رمضان۔ فقال: هلم إلى غدائي المباركة۔ فرمایس، اے عرباض رضی اللہ تعالیٰ عنہ، کر تناول یُس برکت وول غذا چھُے در خانہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ کر تناول۔ یہِ سحری چھے، اتھ اندر چھے برکت کٔرمٕژ عطا پروردگار۔ توے فرمووُکھ، تُہۍ ٲسۍزیو سحری کھٮ۪وان، تُہۍ ٲسۍزیو سحری تناول کران۔ فی السحور برکہ۔ اتھ سحری اندر چھِ برکت تھٲومٕژ ذات ذوالجلال حضرت اللہ جل ذکرہ جل شانہ۔ اگر تُہۍ اکوے دام تہِ چیٚیِو، اتھ سحری سۭتۍ سۭتۍ گژھن پنٕنۍ اولاد، اتھ سحری سۭتۍ سۭتۍ گژھن پنٕنۍ اولاد تہِ تُلٕنۍ، یِم تہِ گژھن شامل کرٕنۍ سحری اندر۔ اگر نہٕ پتہٕ یِم لۄکٕٹۍ اولاد، لۄکٕٹۍ بچہٕ آسن روزان، مگر برکتس اندر آسن شامل گژھان۔ یہِ سحری تناول کرٕنۍ، اتھ اندر چھِ برکت تھٲومٕژ ربِ کائناتن، امِچ وضاحت کٔر محمد رسول اللہ صلی اللہ علیہ وسلم۔ ماہ رمضانٕچ عظمت تہٕ فضیلت۔ توے کوٚر بیان پیغمبر کریم صلی اللہ علیہ وسلم، فرمو، وغلقت ابواب النار، جہنمٕکۍ دروازٕ چھُ بند کران پروردگار۔ فلم یفتح منها باب، کٕہٕنۍ تہِ دروازٕ چھُنہٕ کھولنہٕ یِوان۔ یُتھُے ماہ رمضانُک ژٔنٛدٕر آو اور جہنمٕکۍ دروازٕ چھُ بند کرناوان پروردگار، فلم یفتح منها باب، کٕہٕنۍ دروازٕ چھُنہٕ کھولنہٕ یِوان امہِ جہنم اندر۔ وفتحت ابواب الجنہ، جنتٕکۍ دروازٕ کھولنہٕ یِوان۔ یہِ چھِ أسۍ بوزان بار بار، مگر ہنا چھُ غور کرُن۔ کہن رٮ۪تن ووٚنا یہِ ربِ کائنات؟ کہن رٮ۪تن فرمووا یہِ محمد رسول اللہ صلی اللہ علیہ وسلم؟ یتھ کیٛاہ عظمت تہٕ فضیلت؟ یعنی ژٔنٛدٕر نیرنہٕ پٮ۪ٹھے رحمتٕکۍ دروازٕ یَلہٕ، ژٔنٛدٕر نیرنہٕ پٮ۪ٹھے جہنمٕکۍ دروازٕ بنٛد۔ یہِ چھِ عظمت تہٕ فضیلت ییٚمہِ ماہ رمضانٕچ۔ فرمو، فلم یغلق منها باب، کٕہٕنۍ دروازٕ چھُنہٕ بنٛد کرنہٕ یِوان جنتُک۔ یِم چھِ یِوان کھُلہٕ ترٛاونہٕ، یِم چھِ سجاونہٕ یِوان، جنت سجاونہٕ یِوان، جنت پوراونہٕ یِوان با ایمانن ہٕنٛدِ خٲطرٕ، مومنن ہٕنٛدِ خٲطرٕ، مومناتن ہٕنٛدِ خٲطرٕ۔ فرموکھ، وینادی مناد، پرٛٮ۪تھ دۄہ چھُ آسان آلو، پرٛٮ۪تھ دۄہ چھُ آلو کران پروردگار۔ اللہ تعالیٰ سُنٛد ناد چھُ آسان، رۄب سٕنٛدۍ مُنٲدی چھِ آسان پرٛٮ۪تھ دۄہ۔ فرماوان، یا باغی الخیر اقبل، اے خیر کماون والۍ، اے خیر تلاش کرن والیو، اقبل، آگے جاؤ، چلتے رہو، کماتے رہو، سیکھتے رہو، سکھاتے رہو۔ اے خیر کماون والہِ، گژھ بیدار، کانٛہہ سستی گژھی نہٕ۔ یہِ چھُ رۄب سٕنٛدۍ مُنادی آسان ونان، یا باغی الخیر اقبل، اے خیر کماون والہِ، اے رٕژر کماون والہِ، پکھ برونٛٹھ، کر تیٲری۔ ویا باغی الشر اقصر، اے شر کماون والہِ، از گژھ بیدار۔ یُتھ نہٕ از تہِ شر کمایکھ، شر کماوُن چھُنہٕ زٕے، مگر از یُتھ نہٕ بے ضمیٖر بنکھ، از گژھکھ ژٕ بیدار گژھُن۔ ییٚلہِ نہٕ ژٕ از توبہٕ کری قبوٗل پروردگار، پتہٕ کر؟ ییٚلہِ نہٕ ژٕ از گژھکھ بیدار، ییٚلہِ نہٕ بہٕ از گژھٕ بیدار، پتہٕ کر گژھو بیدار؟ رۄب گوٚو فضل کران، دیُتُن ماہ رمضان۔ اور یہِ چھُ سانٮ۪ن گۄناہن ژٕچھان، یہِ چھُ سٲنۍ گۄناہ مۄکلاوان۔ یہِ چھُ رۄبہٕ سُنٛد آلو آسان ہر دۄہ، راتھ دۄہ آسان أکِس بنٛدٕ سٕنٛدِ خٲطرٕ یہِ آلو۔ توے فرمووُکھ صحیح مسلمس اندر، اذا کان رمضان فتحت ابواب الرحمہ۔ ییٚلہِ ماہ رمضان چھُ شروع گژھان، ییٚلہِ ماہ رمضان شروع چھُ گژھان، فرموو، فتحت ابواب الرحمہ، کھولنہٕ چھِ یِوان رحمتٕکۍ دروازٕ۔ رحمتٕکۍ دروازٕ چھُ کھولان ذات ذوالجلال حضرت اللہ جل ذکرہ جل شانہ۔ پیغمبر کریم صلی اللہ علیہ وسلم فرموو، اگر تُہۍ اندر سحری تناول کرِ اکوے دام، تریشہِ دام اگر تُہۍ سحری تناول کٔرِو، بتہٕ یی نہٕ موقعہٕ کھٮ۪نس، غذا یی نہٕ باقٕے کھٮ۪نس، مگر اکھ تریشہِ دام کٔرِو تُہۍ تناوُل۔ اتھ تریشہِ دامس اندر تہِ چھو برکت، اتھ تریشہِ دامس سۭتۍ چھو برکت۔ اور واریاہ چھِ تھاوان یہِ خیال، نمبر 1 چھِ کران زیادتی، 1.5 گھنٹہٕ برونٛٹھ چھُ مۄکلاوان سحری کھٮ۪تھ۔ یہِ چھُ سنت کِس طریٖقس خلاف، سنت کِس طریٖقس خلاف۔ یعنی اذانہِ پتہٕ، سحری پتہٕ اذان، یوٚتتھ تام اذان گژھِ، قریب قریب صحیح حدیث مبارک 50 آیتہٕ پرنہٕ یِن، یُتُے گژھِ گیپ تھاوُن۔ گوٚو سحری مۄکلو، پتہٕ گژھِ آسٕنۍ قریب نزدیٖک فجرٕچ اذان۔ نزدیٖک گژھِ آسُن۔ پتہٕ گژھِ نہٕ آسُن 1.5 گھنٹس پرٛارُن، گھنٹس پرٛارُن۔ سُہ چھُ سنتس خلاف۔ ہتہٕ اگرچہِ وۄنۍ کانٛہہ انسان، کانٛہہ مومن مسلمان گوٚو ژیٖرۍ ہُشار، اذان چھِ پران اور یہِ دپہِ، ہے، وۄنۍ ہٮ۪کہٕ نہٕ بہٕ کِہیٖنۍ کھٮ۪تھ۔ نہ، أمِس چھُ بتہٕ اوٚنمُت، غذا اوٚنمُت برونٛٹھ کُن، اذان چھِ پران، یہِ کھیٚیِن، أمِس چھُنہٕ رُکُن کینٛہہ۔ یہِ کٔرِن تناوُل۔ ہاں، وۄنۍ چھِ کوٗشِش کرٕنۍ آرام سان، تِتھ پٲٹھۍ چھُنہٕ تناوُل کرُن یِتھ پٲٹھۍ یہِ آرام سان کرِ ہے، مگر أمِس چھُنہٕ فاقے روزُن کینٛہہ۔ ہاں، اگر وۄنۍ بانگ تہِ آسٮ۪کھ پٔرمٕژ، نٮ۪ماز تہِ آسٮ۪کھ پٔرمٕژ، یہِ گوٚو ہُشار، أمِس چھُ بہتر نیتس پٮ۪ٹھ روزِ یہِ۔ یہِ تھایہِ اَمی ساتہٕ یہِ نیت کہِ بہٕ چھُس روزدر وٕنکہِ پٮ۪ٹھ، أمِس چھُ بہتر تی۔ لہذا کٔرِتھ بانگ پرن پرن تہِ غذا تناوُل کرُن، سحری تناوُل کرُن۔ یہِ چھُ برکت عطا کٔرمٕژ اتھ ربِ کائناتن، ییٚمیُک تاکید کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، "ان اللہ وملائکتہ یصلون علی المتسحرین۔" صحیح حدیث مبارکس اندر راوی چھُ عبداللہ بن عمر رضی اللہ عنہ کہ فرموو رسول اللہ صلی اللہ علیہ وسلم، "ان اللہ وملائکتہ"، بے شک اللہ تعالیٰ بیٚیہِ تسٕنٛدۍ ملائک، یصلون، رب چھُ پنٕنۍ رحمت سوزان، رب چھُ پنٕنۍ برکت سوزان اور رب چھُ پنُن فضل کران۔ بیٚیہِ رب سٕنٛدۍ ملائک، رب سٕنٛدۍ ملائک کیٛاہ چھِ؟ دعا کران۔ اتھ چھُ یصلونُک مراد، تِم چھِ دعا کران۔ علی المتسحرین، یِم سحری آسن تناوُل کران۔ وۄنۍ یُس بدنصیب آز تہِ سحری کھیٚیہِ نہٕ کینٛہہ، یُس بدنصیب دپہِ زیادٕ سے زیادٕ درٕ بہٕ 2 دۄہ 3 دۄہ تہٕ امہِ پتہٕ کرٕ بہٕ رۄخصت، سُہ چھُ بدنصیب سُہ انسان۔ یعنی قوت سان، طاقت سان، ولول سان، جذبہٕ سان، بڑٕ بہادری سان ماہِ رمضان رب سٕنٛدِ فضل و کرمہٕ سۭتۍ امہِ چہِ روزٕ تھاونہِ برابر اور دۄہس برابر صیٲمی تھاوٕنۍ، یِتھ پٲٹھۍ أسۍ قرآن مجید ہیٚچھناوان، یِتھ پٲٹھۍ ہیٚچھناوان أسۍ محمد رسول اللہ صلی اللہ علیہ وسلم۔ راتس قیام اللیل، زیادٕ زیادٕ قرآن پرُن اور تدبر سان، تفکر سان، غور فکر سان قرآن مجید پرُن۔ یہِ عظمت، یہِ فضیلت، یہِ توٚر فکرِ صحابہ کبار رضوان اللہ تعالیٰ علیہم اجمعین۔ اسہِ کیٛاہ چھُ؟ اسہِ چھِ نماز پرنہِ گژھان مشکل، روزٕ تھاوُن گٔیے پتہٕ واریاہ۔